أسۍ کتھ تہِ فرقس سۭتۍ چھِ، أسۍ کتھ تہِ جمٲژ سۭتۍ چھِ، أسۍ کتھ تہِ مسلکس سۭتۍ چھِ، أسۍ دِمو نَیہِ پُیہِ یِہوٚے خبر۔ اَسہِ ہا چھُ پانہٕ ؤنۍ اختلاف، اَسہِ ہا ہٮ۪کن پانہٕ ؤنۍ اختلاف ٲسِتھ، مگر أسۍ ہا چھِ نَمتہٕ ماز، چاہے شیعہ چھُ، سُنی چھُ، بریلی چھُ، دیوبندی چھُ، اہل حدیث چھُ، تبلیغی چھُ، کۭتیاہ تہِ فرقہٕ، کۭژاہ تہِ جماعت چھےٚ، مگر ہم ایک ہیں۔ أسۍ نہ چھِنہٕ الگ الگ کینٛہہ۔ دُشمنِ اسلامس تہِ دِمو یِہوٚے خبر کہِ أسۍ چھِ سٲری کُنی، أسۍ چھِنہٕ الگ الگ کِہیٖنۍ۔ تُہۍ چھِو نا وٕچھان، پوٗرٕ کائناتس منٛز چھےٚ دُشمنس وٕنکیٚنس نظر ایرانس پٮ۪ٹھ، ظٲلمس چھےٚ ایرانس پٮ۪ٹھ نظر، یژھان ایرانُک یہِ ژونٛگ یژھان ژھٮ۪تہٕ کرُن۔ کیازِ؟ کیٛاہ دٔلیٖل؟ کیٛاہ مسلہٕ؟ یِہوٚے مسلہٕ۔ یہِ چھُ دُشمنس ٹکر دِوان، یہِ چھُ کلہٕ تھوٚد تُلِتھ کتھ کران، یہِ چھُ رۄبہٕ سُنٛد ٹوٹھ بندٕ، أمۍ سُنٛد دِل چھُ ایٖمانہٕ سۭتۍ بٔرِتھ، أمۍ سُنٛد سیٖنس منٛز چھُ کربلا زِندٕ۔ یہِ چھُ دُشمنس توے أمِس باسان کہِ یہِ چھُ مُسلمانن منٛز سُہ انسان، سُہ لیڈر، سُہ رہنما، سُہ رہبر۔ اگر یہِ زِندٕ روٗد، یا کرِ مُسلمانن سارنٕے کُنی مۄٹھ، یا للکارِ مےٚ، تیٚلہِ ہا وۄتھن سٲری مُسلمان تہٕ مِٹاون بٲطلس، مِٹاون دُشمنس۔ ؤلِو پھیرو واپس، کرو پننِس رۄبس زارٕ پارٕ، کرو پانہٕ ؤنۍ محبت، اکھ أکِس کرو عزت تہٕ احترام۔ ایران کِس رہبر سٕنٛدِ خٲطرٕ کرو ماہِ مُبارکس دُعا، چاہے سُنی چھُو، شیعہ چھُو، بریلی چھُو، دیوبندی چھُو، اہل حدیث چھُو، ایران کِس رہبر سٕنٛدِ خٲطرٕ کٔرِو دُعا۔ یہِ ژونٛگ گژھِ روزُن روشن، أمِس گژھِ رب العالمین عزت تہٕ بُلندی کرُن عطا، دُشمنس گژھِ نیست نابوٗد کرُن، دُشمنس گژھِ مِٹاوُن۔ ؤلِو ترٛٲیِو شیعہ سُنی أتی، کٔرِو پانہٕ ؤنۍ محبت، کٔرِو پانہٕ ؤنۍ پیار محبت، اہلِ بیتن ہُنٛد محبت تہٕ عظمت بسٲیِو پننٮ۪ن سیٖنن منٛز۔ تیٚلہِ چھو ماہِ مُبارکس شوٗب، تیٚلہِ چھو تُہنٛز روزٕ قبوٗل، تُہنٛز عیٖد قبوٗل۔ ییٚلہِ تُہۍ اہلِ بیتن ہٕنٛز عظمت تہٕ محبت بسٲیِو دِلن منٛز، تیٚلہِ گژھو أسۍ سٲری کُنی۔ ؤلِو، یِہوٚے وَتھ چھےٚ۔ غدیٖرس پٮ۪ٹھ ترٛٲونو زٕ غٲبۍ چیٖز، کائناتٕکۍ رہبر تہٕ رہنُمان۔ اکھ ترٛٲونو اللہ کی کتاب، بیٚیہِ ترٛٲونو اہل البیت۔ اہل البیت تہٕ رۄبہٕ سٕنٛز کتاب رٹو، أسۍ گژھو گُمرٲہی نِش دوٗر۔ پوٗرٕ دِمو دُشمنِ اسلامس یہِ خبر کہِ ہم ایک ہیں۔ ؤلِو پھیرو، وُنہِ چھُ وقت۔ اہلِ بیتن ہُنٛد محبت، امہِ نِش دوٗر، جنتہٕ نِش دوٗر۔